أزیُک اسیٖر سانٮ۪ن بٮ۪مارن کر شفا۔ تیٚلہِ روزِ ہا اکھ اکھ بٮ۪مار اِستاد۔ مگر اکھ اوٚش قطرٕ ترٛایہِ، قسم دِمہس نہٕ، مگر آز چھُ شب بٮ۪مارِ کربلا سُنٛد۔ اے، ییٚلہِ نہٕ آز گژھِ سانٮ۪ن دادٮ۪ن دوا، تیٚلہِ کر؟ بٮ۪مار آلو چھی کران۔ نہ، ییٚلہِ ودنٕچ آواز یی، تھوٚد وۄتھنس چھُ مقصد، تھوٚد وۄتھنس چھُ یِہوٚے مقصد، تُہۍ دِیِو اکھ اکھ اوٚش قطرٕ۔ خدایا، سانٮ۪ن دادٮ۪ن دوا کرکھ نا۔ خدایا، شاید ؤنِو بڑِ بڑِ أمِس اسیٖرس۔ بخش تہٕ تاجرن نفع۔ ؤیِو سیٖنہٕ سٲری سٔرِتھ۔ تۄہہِ لگن زُو میون، تُہۍ مہٕ کٔرِو کتھ کٕہٕنۍ۔ ییٚمِس اِستادے روزُن، سُہ روزِ اِستاد، ییٚمِس بِہُن، سُہ بیٚہہِ، مگر کتھ مہٕ کٔرِو۔ چھُ یہِ شفیع کُس امام؟ تَلہ بلاے لگو نزدیٖک نزدیٖک، یہِ ووٚن موضوع۔ چھُ یہِ شفیع بہٕ وَنہٕ تۄہہِ زُو اَتھ وَدنَس۔ آے، کیٛاہ کَرِ یِمَن عزادارَن؟ آے، أسۍ امام حسینٕنۍ ودن وٲلۍ چھی۔ خدایا، ژےٚ زینبٕنۍ اسیٖری شفیع چھے۔ خدایا، اے، ییٚمِس آز آلو تگہِ کرُن، سُہ نہ نیرِ نہٕ ژھوٚرُے واپس۔ بخش تہٕ تاجرن نفع۔ تۄہہِ لٔگنو زُو میون، تۄہہِ لٔگنو جوٲنی میون۔ صبر کٔرِو، مہ کٔرِوس کِہیٖنۍ۔ مےٚ ووٚن نا تۄہہِ، تُہۍ مہ کٔرِو کٲنٛسہِ سۭتۍ کینٛہہ۔ آے تۄہہِ لٔگنو گرٕ بوا، ییٚمِس یِتھ پٲٹھۍ تَگہِ، سُہ ؤدِن۔ چھُ یہِ شفیع۔ مےٚ چھُ یقیٖن، یِم چھِ سٲری وَدان۔ تُہۍ مہٕ کٔرِو یِمَن بامبر۔ اگر مےٚ أتی پٮ۪ن مرثی تھاونہِ، یِمَن دِیِو وَدنہٕ، یِمَن دِیِو وَدنہٕ عزادار۔ کُس ژوٗرِم اِمام؟ کُس عزادار؟ عزادارو، یُس کربلا پٮ۪ٹھ کوفہٕ شام ننہٕ وورُے اوس۔ یہِ چھُ تٔمۍ سٕے اسیٖر سٕنٛز شہادت آز۔ آ خدایا، یہِ چھُ دستوٗر۔ یُتھُے کانٛہہ بٮ۪مار گژھان، تۄہہِ کُس یِوان یاد؟ نہ، نہ، ناو ہیٚیِو تُہۍ، کُس چھُ یاد یِوان؟ کیٛازِ؟ یہِ ڈوٚکرو مرگن، یہِ کوٚر مرگن اسیٖر عزادارو۔ اے 25 وُہُر جوان چھا ڈوٚکہِ ڈوٚکہِ پکان؟ مرگن، مگر مرگن کوٚر یہِ حال۔ امام زین العابدینس پتہٕ اوس 40 ؤرین مدینس منٛز ودان۔ زانٛہہ اوس نہٕ شیٖلِس بیٚہوان، کیٛازِ کربلہٕکۍ مُصیٖبت ٲسِس یاد پٮ۪وان۔ ودان اوس، مےٚ کتہِ علی اصغر مشہِ۔ خدایا، تُہۍ ما منٛدچھان ودنس؟ مےٚ کتہِ زینبٕنۍ اسیٖری مشہِ۔ خۄدایا، اگر زیادٕ دٲدۍ لد چھُ مجلسہِ منٛز، اگر زیادٕ دود چھُس، تیٚلہِ روٗزِ اِستادٕ۔ تیٚلہِ کٔرۍ زِ لیلہٕ بیمارِ کربلاہس بخش تہٕ تاجرن نفع۔ تۄہہِ چھُ میانہِ طرفہٕ اَکُے التماس، درٛچھو بیمارِ کربلاسَس۔ اگر تۄہہِ ہتہِ لٹہِ مصرع آسہِ ونُن، مےٚ ؤنۍزیو، یِنہٕ کانٛہہ واٹھ پھِریو، بہٕ لگو بلاے، مگر ؤتھۍزیو۔ کُس اسیٖرِ شام، مےٚ چھَنہٕ زیادٕ پرنہِ، مےٚ چھِنہٕ زٕ ذٲکِر پیاران۔ کُس بیمارِ کربلا؟ ییٚلہِ کانٛہہ کُنہِ قیدس منٛز بنٛد گژھان، أسۍ کیٛاہ کوٗشِش کران؟ یہِ مۄکلاوون امہِ قیدٕ منٛز، چھِنہ؟ دپان، وۄنۍ تہِ گوٚو أمِس گۄناہ، یہِ مۄکلاوون امہِ قیدٕ منٛز۔ مگر بیمارِ کربلا اوس کینٛہہ ونان 6 رٮ۪تن، کینٛہہ ونان أکِس ؤرِیس اتھ قیدس منٛز۔ اما عزادارو، مۄکلوو نہٕ کٲنٛسہِ آم نیشا۔ افسوس چھُنا تُہُنٛدُے عابدیٖن شاہ، افسوس چھُنا۔ کٲنٛسہِ مۄکلوو نہٕ بیمارِ کربلا۔ کُس مۄکلوو نہٕ کٲنٛسہِ آم نیشا۔ تُہُنٛدُے عابدیٖن شاہ، افسوس چھُنا۔ کُس بیمارِ کربلا؟ کُس اسیٖرِ شام دِیِو نہ ڈٮ۪کَن ژٔنٛڈا؟ یُس اوس شام کِس زِندانس منٛز گٔنٛڈِتھ تس مرگو۔ تُہۍ روٗزِو کۄٹھٮ۪ن پٮ۪ٹھ۔ نہ روٗزِو وَتھ، وَنہٕ بہٕ وضوٗ۔ اگر نہٕ تۄہہِ برابری چھو، تیٚلہِ روٗزِو وَتھ۔ اوس نہٕ مدنہٕ کِس بانڈس۔ أمِس ٲسٕکھ اکھ زنجیٖر اکھ کٔرمٕژ، واریاہ زنجیٖر آسٮ۪س کٔرمٕژ۔ اکھ زنجیٖر ٲسٕس حلقے نازنیٖنس کٔرمٕژ۔ کٲری کٔرۍ یہِ ٲس أتھۍ شام کِس دروازس آویزان۔ ییٚلہِ کانٛہہ اَژِ ہے تہٕ مُژرِ اکھ اوس در لگان۔ اَمے سۭتۍ اوس زخمہ لوٚگمُت حلقے مُبارکس پیغام کربلاہس۔ وۄنۍ کیٛاہ اوس کران، تۄہہِ چھُو نہٕ وَنُن، تۄہہِ چھُو وَنُن۔ دپان مرگو سُہ مُسافِر اوس پَکان۔ پَتہٕ تٔمۍ سُہ سورُے مےٚ وَدنٕچ آواز۔ سُہ أسیٖر اوس پَکان۔ آے سُہ شامُک أسیٖر اوس پَکان۔ بہٕ چھُسا بَند کران، تُہۍ ؤنِو مےٚ سۭتۍ۔ ژھایہِ ژھایہِ ظٲلمانہٕ۔ خدایا، پرٛٮ۪تھ دٲدۍ وٲلِس کر شفا۔ یُس یُس بٮ۪مار اَکہِ لَٹہِ دِمَس تار، اَکہِ لَٹہِ روزِس تازٕ۔ بٮ۪مارِ کربلاہَس کٔرۍ مےٚ سۭتۍ لیلہٕ۔ بٮ۪مارِ کربلا اوس۔ سُہ مُسافِر اوس ودان۔ اتھ ودنس منٛز اوس نجف کُن پھیران بیمارِ کربلا۔ بس، کیٛاہ اوس آو کران؟ یوٚتام ژٕ مُژر تام۔ اللہ اکبر۔ تِکیٛازِ اَتہِ گٔے خبر عزتس، یہِ چھُ یِمن تسلی کران۔ اَتہِ چھُنہٕ وۄنۍ ودنُک شور آسان، اَتہِ چھُنہٕ وۄنۍ بایو بایو گژھان کِہیٖنۍ، اَتہِ چھُنہٕ وۄنۍ پوٚترو پوٚترو گژھان کِہیٖنۍ، اَتہِ چھُنہٕ وۄنۍ مرگو مرگو گژھان کِہیٖنۍ۔ دَپان تٲریٖخ، أمۍ کھننو اکھ سیاہ چاہ۔ آے چاہ کھننووُن، دوٚپنکھ، یہِ کھٔنِو یوٗتاہ سرٛوٚن، یُتھ نہٕ أمۍ سٕنٛز آواز تہِ بوزِ کانٛہہ، یُس اَتھ منٛز ترٛاوون۔ أتھۍ چاہَس منٛز آو ترٛاونہٕ بیمارِ کربلا۔ اگر تُہۍ ییٚژھِو، عزادارو، یِمن مہ ژھٕنِو، ییٚلہِ اَتھ منٛز ترٛووُکھ اسیٖرِ شام، ییٖتِس کالَس چھُ تٲریٖخ وَنان، جناب زینب آیہِ۔